پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز پننِس ظٲلمانہٕ فوجی طاقتس سۭتۍ سۭتۍ NIA تہٕ ED ہِوٮ۪ن تحقیقاتی ادارن تہٕ بھارتی ایجنسین تہِ کٲشرٮ۪ن ہٕنٛزِ جدوجہد آزٲدی دباونہٕ باپتھ استعمال کران۔ پٔتمو کینٛژھو دۄہو پٮ۪ٹھ چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی بدنام زبان NIA تہٕ ED ایجنسین ہٕنٛدِ طرفہٕ لُکن ہٕنٛدٮ۪ن گرن پٮ۪ٹھ مسلسل چھاپہٕ تراونُک سلسلہٕ جٲری۔ مودی حکومت چھِ اکے یچھ منصوبہٕ بندی کِنۍ کٲشرٮ۪ن ہیٖلن بہانن تحت انتقٲمی کاروٲیی ہُنٛد نشانہٕ بناوان۔ بھارتی تحقیقاتی ایجنسی NIA تہٕ ED چھِ حریت رہنمان، انسٲنی حقوقن باپتھ کٲم کرن والٮ۪ن صحافین، کاروبٲری شخصیاتن بلکہ عام کٲشرٮ۪ن خلاف اپزن الزاماتن تحت مقدم قٲیِم کٔرِتھ محض خوف و ہراسُک ماحول پٲدٕ کرنہٕ باپتھ چھاپہٕ تراوان۔ مُدعا تہٕ مقصد چھِ کٲشِرۍ حریت پسند لُکھ خوفزدٕ کٔرِتھ حقہِ خود ارادیت کہِ مطالبہٕ نِش دستبردار کرٕنۍ۔ 5 اگست سنہٕ 2019 کہِ غٲر جمہوری تہٕ یکطرفہٕ اقدام پتہٕ ییٚتہِ 10 لچھ قٲبض فوجی تعینٲتی کِنۍ مقبوضہٕ جوٚم تہٕ کٔشیٖر عملاً أکِس بھارتی فوجی چھاونہِ منٛز تبدیل کرنہٕ آیہِ، تتہِ چھِ مودی حکومت نٔے نٔے بھارتی سامرٲجی قانوٗن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ کٔرِتھ کٲشرٮ۪ن انتقٲمی کاروٲیی رٔنٛگۍ ظُلم و ستمُک نشانہٕ بناوان۔ بھارتی قٲبض فوجن چھِ لچھِ بٔدٮ۪ن کنال سرکٲرۍ زٔمیٖنن پٮ۪ٹھ زبردستی قبضہٕ کوٚرمُت، مگر مودی حکومتُک تجاوزات تہٕ ناجٲیز قبضہٕ ختم کرنُک نوٚو سامرٲجی قانوٗن چھِ عام غریٖب لُکھ بے گھر کرنہٕ باپتھ استعمال کرنہٕ یِوان۔ یِتھے پٲٹھۍ چھِ بھارتی بدنام زبان تحقیقاتی ایجنسی NIA تہٕ ED تہِ صرف آزٲدی پسند کٲشرٮ۪ن خلاف استعمال کرنہٕ یِوان۔ حریت قائدینن سان چھِ ساسہٕ بٔدۍ آزٲدی پسند کٲشِرۍ گۄڈے گرفتار کٔرِتھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ نٮ۪بر بھارتی جیلن تہٕ عقوبت خانن منٛز قٲد کرنہٕ آمٕتۍ۔ وۄنۍ چھِ NIA تہٕ ED تحقیقاتی ایجنسین ہٕنٛدِ ذٔریعہٕ سرکردٕ کٲشِرۍ تنگ طلب کرنُک سلسلہٕ شروع کرنہٕ آمُت۔ ہرگاہ بھارتی سامرٲجی اقداماتو باوجود کٲشِرۍ پننہِ آزٲدی حوالہٕ پُرعزم چھِ، تاہم عالمی ادارن تہٕ انسٲنی حقوقن ہٕنٛزن تنظیمن پزِ NIA تہٕ ED ہِشن بدنام زبان بھارتی ایجنسین ہٕنٛزن انتقٲمی کاروٲیین روٚٹ کرنہٕ حوالہٕ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔